ఏగే ముష్కరండి నేను 800 కోదర్జోడ్ మెక్కుని 500 కోదర్జోడ్ ఏగే ముష్కరం కోదర్జోడ్ ఏ ఇత్తేని ఆ పాసస్ తెమిస్ నిషాజ్ మాతేం షేబియ సాబ్ అనే తెమిస్ పాసస్ తెం వడియని కి తెం బోయ్ ఘర్ పత్ ఘర్ వచ్చి మాల తాలస్ ఖబర్ తోరన్ సాసన్ కి కవితి జాయిన్ పాసస్ తెం బోయ్ ఘర్ పత్ ఘర్ ఏ బోస గుజారం దా ఆ యాషి హకీకత్ మెని پٹھ پورس گرمس من وندس من پٹھ زہ ہوں شیرس دن یہ وڑین اڑ گنٹ میس پانس کتنے بیس یارس کت ہمسائے تم ہسا نیسے گھر پتہ گھر تو یہ حقیقت گھر پتہ گھر تم تہند بچہ وت گھر پتہ گھر پٹ جوڑ دن دن نیر وڑنا تم گرم بچہ اڑ گنٹ شہ گنٹ گھن وڑن تم پی گھر پتہ گھر جائن پہ مے دم مشخانس وی دتو سو بڑے جال ساز من مشپیر مے دوٚپ مُشخانس وۄنۍ ہیٚتِتھ مےٚ دوٚپ گُلزارس بٔلۍ مُشخان صٲبس أمۍ چھی مُشپیٖرس ہیٚتمٕتۍ گُلزار صٲبا اے بوزا گُلزار احمدا اہن یہِ چھِ حقیٖقت مےٚ نی پٹھٕ پرُس گرمس منٛز ونٛدس منٛز مےٚ پٹھ زٕ ہیٚتۍ مُشپیٖرس دوٚپُن یِم وٕڑن ٲٹھ گٲنٛٹہٕ مےٚ ٲسۍ نہٕ پانس کِتھ کینٛہہ تِم ٲسۍ بیٚیِس یارس کِتھ ییٚتی ہمسایہِ تِم ہسا نژے گرٕ پتہٕ گرٕ تہٕ یہِ چھِ حقیٖقت گرٕ پتہٕ گرٕ ٲسۍ تِم تِہنٛدۍ بچہٕ وٲتۍ گرٕ پتہٕ گرٕ پٹ جوڑ دیُتُن دوٚپُن نیر وٕڑنا تِمن گرمس منٛز بچہٕ ٲٹھ گٲنٛٹہٕ شےٚ گٲنٛٹہٕ گژھن وٕڑٕنۍ تہٕ تِم پیٖٹھۍ گرٕ پتہٕ گرٕ جاین پٮ۪ٹھ مےٚ ٲتھۍ مُشپیٖرس سدہس آسان کوترٕ ژٕ ؤنۍ ٹر چھِ أکسٕے گرُپس منٛز تِمن چھُس بہٕ ہٮ۪وان لُکھٕنۍ بچہٕ پٲلِتھ انکاندرٕے سدہس آسان کوتر جوڑ أمِس ہے مٔتھٕر ژلنی ہے جِنابے اَسہِ تہِ حظ أنۍ مُشپیٖرس نِش مادٕ اَسہِ تھوایا کھٔڑتھٕے مےٚ دِژٕن شٮ۪ن ساسن مادٕ کوبرا ٲسا سیٖٹ چھِ مادٕ تٔمِس ییٚتہِ دوٚپُن أمِس وٕڑنے ترٛیٚیہِ بَجہِ تام بَچہِ مےٚ ییٚلہِ گَرٕ أنۍ مےٚ ہیٚتۍ أمِس بَچہِ زٕ ییٚکیٛاہ چھِ واگامہِ گرُپَس منٛز یِمَن چھِ اَسہِ سارنٕے پَیی پَٹھٕ اَکھ ترٛوو مےٚ یَلہٕ سُہ گوٚو ہیوٚر گۄڈنِچ چھِکھ بُتھ واپَس دوٚیمہِ چھِکھ تہِ ترٛوو ہیوٚر ہیوٚر بُتھ واپَس تہٕ ترٛیٚیِمہِ چھَکھ تُل سُہ تُل چھٔگہِ تہٕ ووت بیٚیِس پورِس منٛز تہٕ کھیوٚوُکھ تَتے سیٖٹ چھِ مادٕنۍ أمِس شٮ۪ن ساسَن پَتہٕ کِنۍ سُہ ٲسۍ ترٛٮ۪ن ساسَن جوڑٕے واپَس نارٕ اوس مےٚ اوٚنمُت 8000 مُشپیٖرسٕے نِش سُہ اَنے مےٚ واریاہ کال برونٛٹھ کوبرو سُہ تہِ پَتہٕ أنۍ اَسہِ یَوٕ پَرُس مادٕ سُہ تہِ مۄکلیو سُہ کُن پَتہٕ ترٛٮ۪ن ساسَن جوڑ واپَس صُبحٲے ژےٚ چھے پَتہٕ کُس جوڑ اوس مےٚ اوٚنمُت مُشپیٖرَس نِش سُہ گاندھی جوڑ ییٚلہِ مُشپیٖرَن دوٚپ یِم چھِ گاندھی زٕ تِم یُس 8000 دِتا نَر شٮ۪ن ساسَن مادٕ دَپان یُس کٲنٛسہِ غصب کَرِ یُس کٲنٛسہِ دھوکہٕ دِیہِ تٔمِس چھُ لَگان عیالَس دھوکہٕ ژھوٚٹ چھُ ییٖژاہ نا کوٚرُتھ نہٕ ژےٚ ہی چھِ سٲری باقٕے چھِنا تۄہہِ دَپ رایبہٕ خۄدا صٲب تۄہہِ ترٛٮ۪ن مُشخانَس مُشبار گٔمِس تہٕ تۄہَس تۄہہِ تِکیٛاہ رۄپیہِ لَچھ وُمَر وا گٔمِس ژےٚ کھیوٚتھَس کَمٕے گَنٛڈ لَچھ کھنٛڈ مُشبار گٔمۍ تِکیٛازِ برونٛٹھ برونٛٹھ رۄپیہِ لَچھ زٕ پانٛژھ زُبیر دَپان یُس کٲنٛسہِ غصب کَرِ نا تٔمِس چھُ خۄدا تہٕ خۄداے سُنٛد رسول کَران عیالَس غصب سۄے مان تہٕ یہِ کوتر بٲزی لَگہِ یا بایا یِم نَسا وٕڑے کیٛاہ چھُے ژےٚ ناو بٔڑ کِنٛگڈَم یِم وٕڑے نہٕ کِہیٖنۍ ٹوٹَل نہٕ یِم ترٛٲوِو پَٹھٕ زٕ یَلہٕ تِم بیٖٹھۍ لُکَن ہِنٛدٮ۪ن جایَن تِم ٲسۍ گَرٕ پَتہٕ گَرٕ گژھان ہے دِیِو نہ رایہِ خۄدا أکِس گَرَس ژاو تَتہِ چھِ یِوان چاے کَپ تورٕ آے تہٕ لٲجِکھ سٮ۪کھ کھالٕنۍ گُلے چھِ پَتہٕ تِم چھِ آسمانَس منٛز یہِ گٔے مُشکِلَن ڈاے مےٚ أنِو 800 کوتَر جوڑ مےٚ کُنہِ 400 500 کوتَر جوڑ یہِ گوٚو مُشکِلَن کوتَر جوڑ ہے ییٚتہِ تہِ اَنیٛاے اَسہِ پَٹھٕ زٕ تٔمِس نِش حظ مان ژٕ یِم شبیٖر صٲبَن اَنیٛاے تٔمِس نِش پَٹھٕ زٕ تِم وٕڑے نہٕ کِہیٖنۍ تِم وٲتۍ گَرٕ پَتہٕ گَرٕ گَرٕ پَتہٕ گَرٕ وٲتۍ تِم اللہ تعالیٰ ہَس پَتہٕ خبر ژورَن ساسَن کِنۍ کۭتِس زانہِ پَٹھٕ زٕ تِم وٲتۍ گَرٕ پَتہٕ گَرٕ ہے بوزا گُلزار احمدا اہن یہِ چھِ حقیٖقت مےٚ نی پٹھٕ پَرُس گرمَس منٛز ونٛدَس منٛز مےٚ پٹھٕ زٕ ہیٚتۍ مُشپیٖرَس دوٚپُن یِم وٕڑن ٲٹھ گٲنٛٹہٕ مےٚ ٲسۍ نہٕ پانَس کِتھ کینٛہہ تِم ٲسۍ بیٚیِس یارَس کِتھ ییٚتی ہمسایہِ تِم ہسا نژے گرٕ پَتہٕ گرٕ تہٕ یہِ چھِ حقیٖقت گرٕ پَتہٕ گرٕ ٲسۍ تِم تِہنٛدۍ بَچہٕ وٲتۍ گرٕ پَتہٕ گرٕ پٹ جوڑ دیُتُن دوٚپُن نیر وٕڑنا تِمن گرمَس منٛز بَچہٕ ٲٹھ گٲنٛٹہٕ شےٚ گٲنٛٹہٕ گژھن وٕڑٕنۍ تہٕ تِم پیٖٹھۍ گرٕ پَتہٕ گرٕ جاین پٮ۪ٹھ ہو مےٚ دوٚپ مُشخانس وۄنۍ دِتو سُے بَڑیو جال ساز منٛز مُشپیٖر مےٚ دوٚپ مُشخانس وۄنۍ ہیٚتِتھ مےٚ دوٚپ گُلزارس بٔلۍ مُشخان صٲبس أمۍ چھی مُشپیٖرس ہیٚتۍمٕتۍ گُلزار صٲبا